السلام علیکم۔ یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن سعودی عربیہس منٛز چھُ پیش آمُت أکِس قاضی گُنڈ کِس أکِس لڑکس سۭتۍ، یُس تُہۍ سکرینس پٮ۪ٹھ چھِو وۄنۍ وٕچھان۔ دوستو، أمِس چھُ اوسمُت ناو ذاکر نبی۔ أمِس چھِ پٔتِم 6 رٮ۪تھ گٔمٕتۍ اتہِ سعودی عربیہس منٛز کٲم کران۔ تہٕ أمۍ چھُ امہِ برونٛٹھ تہِ گرِکٮ۪ن کوٚرمُت فون کہِ مےٚ سۭتۍ ہسا چھُ ییٚتہِ اکھ آسامُک لڑکہٕ، یہِ ہسا چھُ مےٚ ستاوان۔ تَمہِ پتہٕ چھِ آزٕ سُلے أہنٛدٮ۪ن گرِکٮ۪ن یِوان فون کہِ تُہنٛدِس أمِس ذاکر صٲبٕنۍ ہسا چھِ ییٚتہِ آمٕژ لاش لبنہٕ کہِ یہِ ہسا چھُ یہِ دُنیا ترٲوِتھ گوٚمُت۔ تَمہِ پتہٕ چھِ أہنٛدۍ گرِکۍ کران اتہِ کِس گورمنٹس اپیل کہِ تُہۍ کٔرِو سا اتھ پٮ۪ٹھ انویسٹیگیشن سٹارٹ، یُس زن أمِس سۭتۍ اتیُک آسامُک لڑکہٕ چھُ اوسمُت کٲم کران، سُہ ہسا چھُ أمِس اوسمُت ستاوان تہٕ یہِ ہسا چھُ تٔمی مورمُت۔ تَمہِ پتہٕ چھِ فی الحال پُلیٖسن سُہ آسامُک لڑکہٕ اتہِ اریسٹ کوٚرمُت تہٕ فی الحال چھِ اتھ پٮ۪ٹھ وُنہِ تہِ انویسٹیگیشن چلان۔ دوستو، تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز ونُن؟ کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، أہنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ باقٕے اگر اتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آسہِ، سُہ یِیِو تُہۍ یتھ چینلہِ پٮ۪ٹھ، چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ۔ باقٕے مِلو أسۍ نٔیِس ویڈیوس منٛز، توٚتَس تام دِیِو اجازت، اللہ حافظ۔